یہِ کربلُک منظر وٕچھِو، کیٛاہ آسہِ ہا تَمہِ ساتہٕ حال، ییٚلہِ امام حسین علیہ السلام تہٕ والسلام یَتھ نینواہَس منٛز ترٛوو ڈیرٕ۔ کِتھ پٲٹھۍ گوٚو ظُلمَس تمام۔ مگر ییٚلہِ امام زین العابدین علیہ السلام تہٕ والسلام بعد از کربلا، بعد از شام ووت مدینہ، زائر یِوان ملاقاتس، یِتھ پٲٹھۍ تۄہہِ دوست رفیق ماجہِ بیٚنہِ یِنو ملاقاتس، کیُتھ سفر گوٚو۔ یِتھے پٲٹھۍ آو امام زین العابدین علیہ السلام تہٕ والسلام زائر۔ یا امام سون جان لوٚگہِ فدا، ژےٚ چھُے بابہٕ سُنٛد تعزیت ووتمُت، سون جان ٲسۍ نے فدا۔ مگر یا امام اَسہِ وَن تہٕ ساروی کھۄتہٕ سخت ظُلم کَتہِ آے دِنہٕ؟ امام زین العابدین علیہ السلام تہٕ والسلام فرماوان، شام، الشام، الشام، اے دوستو، کربلا اوس آسان میانہِ خٲطرٕ، مگر ییٚلہِ شام ووتُس، بابہٕ سُنٛد دۄکھ اوسُم تازٕ گژھان اَتھ شامَس منٛز وٲتِتھ۔ کِتھ پٲٹھۍ وَنان ذٲکِر؟ مرگو ظلم کربلا کھۄتہٕ ظلما ظلم کربلا کھۄتہٕ ظلما ژوٗرِم امام فرماوان، ساروی کھۄتہٕ سختر باسیو مےٚ شامُک ظُلم۔ بوزِ ییٚلہِ یہِ خبر بے دینا یزید بے امام فرماوان، ییٚلہِ بہٕ شامس منٛز ووتُس، ییٚلہِ یزیدن بوٗز کیٛاہ شہرس اندر ووت، سر ہٮ۪تھ شُمرے لعینا، سر ہٮ۪تھ شُمرے لعینا۔ ییٚمہِ ساتہٕ یزیدن بوٗز ژوٗرِم امام ووت شامس منٛز، کیٛاہ ٲسۍ کران اَتہِ؟ ییٚمہِ ساتہٕ یزیدن کوٚر حُکم، جلدی أنۍوُن ژوٗرِم امام، امام زین العابدین علیہ السلام۔ مگر حال کیٛاہ اوس اَسہِ معصوٗمن ہُنٛد، بیٚنٮ۪ن تہٕ کورٮ۪ن ہُنٛد؟ احمر گوٚو فرماوان چھُ۔ منٛز، تُلۍزیو کربلاہَس منٛز چھُ۔ احمر گوٚو، فرماوان چھُ۔ کِتھ پٲٹھۍ ٲسۍ اَسہِ پَکناوان جناب زینبَس تہٕ مےٚ؟ احمر گوٚو گۄڈٕ ژوٚٹنَس پانو۔ سُہ روزِ أمِس تَتھ ژوٗرمِس اِمامَس سۭتۍ کَرو لیل۔ مگر نظر کٔرۍ زِ ژوٗرمِس اِمامس کُن۔ اکھ اوس سُہ دۄکلر، بیٚیہِ اوس چھۄکلر، بیٚیہِ اوس ترٛیشُک۔ بالسکینہ سورا۔ ییٚلہِ واتنووُکھ اَتھ دربارِ شامس منٛز ژوٗرِم امام، کِتھ پٲٹھۍ اوس یزید لعین پانہٕ تختس پٮ۪ٹھ؟ جناب زینب اوس بِہِتھ وۄتہٕ تلہِ، ژوٗرِم امامس اوس زنجیٖر کٔرِتھ۔ کِتھ پٲٹھۍ ونان ذٲکِر؟ یس یس یاد آسہِ، جناب زینبس کرِ حمایت وٕنکیٚس۔ پانہٕ اوس تختس پٮ۪ٹھ شدادا، زن شداد۔ ییٚلہِ دیُتُن ساروی ژوٗرمِس امامس سۭتۍ، ؤنِو اللہ ادنا۔ پانہٕ اوس تختس پٮ۪ٹھ زن شداد۔ ژٕ چھُکھ تختس پٮ۪ٹھ چیٖرِتھ۔ ژٕ چھُکھ پانہٕ سایس تل تختس پٮ۪ٹھ۔ ژٕ چھُکھ پانہٕ سایس تل۔ کیٛاہ دوٚپنَس بیمارِ کربلان؟ دوٚپنَس ظٲلمو، بہٕ دیوار۔ اکھ برخاست کرٕ بہٕ تُہنٛدِس خدمتس منٛز۔ تُہۍ چھِو تھٔکمٕتۍ۔ الہی خداوندا، شفیع یہِ مشکل کشا علی مرتضیٰ علیہ السلام والسلام سانٮ۪ن مشکلاتن کٔرۍزِ آسان۔ الہی خداوندا، شفیع مظلوم کربلا۔ یسٕنٛدِس زیارتس تُہۍ آمٕتۍ چھِو، صالح آیَن کٔرۍزِ اَسہِ بیٚیہِ زیارت شہداء معصومیٖن نصیٖب۔ خداوندا، شفیع الامت مظلومِ کربلا سُنٛد سُہ باب الحوائج، یُس وٕنکیٚنس اَسہِ نزدیٖک چھُ۔ ییٚمہِ ساتہٕ تہِ تٔمِس کانٛہہ حاجات اوس آسان، سُہ اوس تٔمِس آلو کران۔ سٲنۍ حاجات کٔرۍزِ روا۔ اگر دوستدارو دپان قٲفلہٕ ووت شام، مگر ییٚمہِ ساتہٕ یہِ جناب زینب کبریٰ سلام اللہ علیہا وٲژ یزیدس برونٛہہ کنہِ، بس نظرن منٛز چھُ، بس مختصر زٕ ژور مصرع۔ دپان ییٚمہِ ساتہٕ نزدیٖک اوسُس بیمارِ کربلا بیٚیہِ جناب زینب کبریٰ سلام اللہ علیہا، آواز ٲسٕس کنن گژھان جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز۔ آرام اوسُس نہٕ یِوان بدکارس کینٛہہ۔ مگر دوستدارو، أمِس اوس بٲے سُنٛد امارٕ جناب زینب کبریٰ سلام اللہ علیہا۔ لول اوسُس آمُت پننِس حسین علیہ الصلوۃ والسلام سُنٛد۔ دپان تمہِ ساتہٕ ٲس جناب زینب کبریٰ سلام اللہ علیہا ژھۄپہٕ کران، راتس دۄہس ٲس ودان۔ ییٚمہِ ساتہٕ اذان ٲس گژھان، وقت ووت، تٔمِس روٗد نہٕ تاب، سۄ ٲس تَمہِ وِزِ تہِ ودان۔ تُہۍ وٕچھِو بٲے امار، مگر بدکارن کُس حربہٕ کوٚر؟ ییٚلہِ بوٗز یہِ خبر، یزدن باد۔ ییٚلہِ کنن گٔیَس آواز جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز بار بار، کُس حربہٕ کوٚرُن استعمال؟ ادٕ بہٕ وَندے پنُن زُو۔ ییٚلہِ بوٗز یہِ خبر، یزدن باد۔ اندیشن ستمگار مکار پیو۔ کمن حض اندیشن پیو؟ چھِ أمِس نوٗرِ اظہرس بٲے سٕنٛدِ سرس سۭتۍ سٮ۪ٹھاہ۔ سٮ۪ٹھاہ مال چھَس جناب حسین علیہ الصلوۃ والسلامس سۭتۍ۔ نِیِو سُے سر۔ مگر سُہ آسہِ نا ییٚتٮ۪تھ وٕنکیٚنَس وٕچھان۔ جناب زینبس چھُ بس جناب زینب روٗزیو تۄہہِ رٲضی۔ ہے، بہٕ حض وَنے زُو۔ نِیِو سُے سر۔ چھِس واتناوٕنۍ۔ وُنی ٲسِو بوزان، اللہ تعالیٰ تھٲیِن أمِس ذٲکرَس تہِ سلامت۔ یعنی تس مدینٕکۍ امیر، شامٕکۍ فقیٖر، سرس شاہ حسینس ڈیٚچھ۔ درٛاے پیشوا اکھ گاشا اوٚش باشن۔ شاہ سٕنٛدٮ۪ن اوٚش۔ لاران آو زین العابدین علیہ الصلوۃ والسلام۔ درٛاے پیشوا اکھ گاشا، شاہ سٕنٛدٮ۪ن اوٚش۔ کٔرِتھ سلام باب صاحبس، امام رٹس نالے۔ میانہِ بابو، چھُم لول آمُت بابو، وٕچھنس ژےٚ یژ کالے۔ کُن سانٮ۪ن کتھن اوس بابو کن تھاوٕنۍ۔ ادٕ کیٛاہ ٲسۍ کران کوٗفی؟ کہن سانٮ۪ن کتھن بابو اوس کن تھاوٕنۍ۔ دِلاسہٕ کنہِ لوٗکھ بابو اسہِ ٲسۍ پامہٕ دِوان۔ ہے، کیٛاہ حض کوٚر بیمارِ کربلاہن؟ سٲلِم ہٮ۪مو نا یہِ بر زبان۔ ادٕ باب سُنٛد سارٕ کۄچھِ۔ ادٕ باب سُنٛد سارٕ کۄچھِ۔ روٗزِتھ اِستاد پۄپھ دٮ۪دن کُن صدا لایے۔ اے بیمارِ کربلا، کیٛاہ ووٚننکھ؟ آے میٛانیو پۄپھ دٮ۪دو، سیوٚد ؤتھۍ تو۔ اگر بوزناوو جناب زینبس کیٛاہ اوس بٲے عمارن کوٚرمُت، کیٛاہ کوٚر جناب زینبن؟ ییٚتہِ چھِ حض کانٛہہ صاحبِ برادرا؟ سُہ تھایہِ وٕنکیٚنس تعظیٖم۔ جناب زینب کبریٰ سلام اللہ علیہا ٲسۍ نا ییٚتہِ وٲژمٕژ؟ اَتھ نوٗرٕ سرس۔ آے میانہِ بایو، مےٚ ہسا لول، آے میانہِ مران وصیت کٔر۔ وصیت کٔر۔ مران امام حسین ٲس وصیت کران۔ کیٛاہ وصیت؟ ہو کربلا۔ کیٛاہ حظ وصیت کران؟ کربلا۔ کربلٲیی کیٛاہ کٔرۍ زٮ۪ن مہراز، کٔرۍ زٮ۪ن کربلا زُودان مہراز میون زُو۔ ارمان سرورو کٔرۍ زٮ۪س۔ اکھ یہِ وصیت، بیٚیہِ کۄس وصیت؟ بیٚیہِ ٲسۍ، اے شام کر گژھِ ہا؟ سٲنۍ یِمن دِل چھِ دٔجمٕتۍ اَمہِ شام کہِ زیارت موٗجوٗب جناب زینب سٕنٛدۍ۔ بیٚیہِ ٲسۍ جناب زینب تسلا کران۔